السلام علیکم محترم ناظرین، بہٕ چھُس ڈاکٹر نذیر احمد تہٕ تُہۍ چھُو وٕچھان فیس بُک تہٕ یوٗٹیوٗب چَنل. آزُک میون موضوع چھُ واریاہ اہم، سانہِ دۄہ دِش چھُ زندگی سۭتۍ رِلیٹ یا رٔلِتھ. اُمید چھِ تُہۍ وٕچھِو ویٖڈیو اَندَس تانٮ۪تھ، تمہِ پَتہٕ کٔرِو لایِک. تہٕ یِم لُکھ نٔے چھِ آز میٲنِس پیجَس پٮ۪ٹھ یا میٲنِس یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، تِم کَرَن سَبسکرایب، لایِک کَرَن تہٕ ثواب زیٖنِتھ کَرَن شِیر، بیٚیہِ روزَن کوٚمنٹَن منٛز پَنٕنۍ راے دِوان. أزیُک میون موضوع چھُ اَپُز اینڈ جھوٗٹ. أزکِس یَتھ معاشرَس منٛز، درٛوجرِ کِس دورَس منٛز چھِ اَکثر لُکھ پنٛنیو ضروٗراتو کھۄتہٕ زیادٕ لاگنہٕ خٲطرٕ کَمپِٹِشَنَس منٛز یِوان، یا کینٛہہ لُکھ پنٛنہِ ضٔروٗرت کھۄتہٕ علاوٕ اِستعمال کَرنٕچ کوٗشِش کَران، ییٚمہِ سۭتۍ تِم اَبزَس منٛز مُبتلا گژھان چھِ. تہٕ اَبزَس منٛز مُبتلا گژھنہٕ سۭتۍ چھُ یوٚتام ییٚتہِ ہاٹ اَٹیکٕچ ریٹ بَڑان چھِ یا خۄدکٔشی ہٕنٛز ریٹ بَڑان چھِ. یِمَن دُشوَیَن چھُ اَبزَس سۭتۍ واریاہ تعلُق. واریاہ لُکھ چھِ اَبزٕکۍ وجہ خۄدکٔشی کَرنَس پٮ۪ٹھ واتان یا ہاٹ اَٹیک گژھان، تہٕ کینٛژَن لُکَن چھُ ڈِپرٛٮ۪شَن تہِ اَمہِ وجہ سۭتۍ گژھان. برٛونٛہمِس دورَس منٛز ٲسۍ لُکھ زِندگی پنٛنہِ ضٔروٗرت مُطابِق چَلاوان، یعنی زِندگی پٮ۪ٹھ اوس، تِہنٛدِس گَرَس پٮ۪ٹھ اوس تِہُنٛد راج آسان، تِم ٲسۍ پنٛنہِ آمدٔنی مُطابِق، پنٛنیو اصوٗلو مُطابِق پَنُن گَرٕ چَلاوان. مگر أزکِس ڈیٹَس منٛز چھُ لُکو سَرَنڈَر کوٚرمُت، آز چھُ لُکَن زِندگی چَلاوان، آز چھُ دُنیا لُکَن چَلاوان. یہِ دُنیاہٕکۍ حالات، کَمپِٹِشَن، ہاو باو چھُ نَفرَس مجبوٗر کَران، ژےٚ اگر آمدٔنی 100 چھی ژےٚ چھی خرچاوُن 100، کیٛازِ چون اوٚنٛد پوٚک چھُ واریاہ خراب، لُکو بَنٲے بٔڑۍ مکان، ژےٚ چھی نہٕ کِہیٖنۍ. ژےٚ چھی معاشرٕ مجبوٗر کَران، ژےٚ چھی حالات مجبوٗر کَران، ژےٚ چھی عیال مجبوٗر کَران مکان بَناونہٕ خٲطرٕ، ژےٚ چھی نہٕ گاڑِ خٲطرٕ طاقت مگر ژٕ چھُکھ گٲڑۍ اَنان. وجہ چھُ یِم سٲری چیٖز کَرنہٕ خٲطرٕ چھِ أسۍ قرضہٕ کَران، تہٕ قرضہٕ چُکاونہٕ خٲطرٕ چھُ نہ اَسہِ آسان آمدٔنی برابر کینٛہہ، تہٕ أسۍ چھِ اَپُز وَنان. ییٚمہِ وقتہٕ أسۍ غلط وعدٕ کَران چھِ پَتہٕ چھِنہٕ سُہ پوٗرٕ ہٮ۪کان کٔرِتھ کینٛہہ، اَمہِ سۭتۍ چھُ دِلَس پٮ۪ٹھ دَباو بَڑان، ذہنَس پٮ۪ٹھ دَباو بَڑان، ڈِپرٛٮ۪شنٕکۍ شُکار گژھان. تہٕ ییٚمہِ وقتہٕ ڈِپرٛٮ۪شنٕکۍ شُکار گٔے، ہاٹَس پٮ۪ٹھ پیوٚو دَباو، دِلَس پٮ۪ٹھ پیوٚو دَباو، اَمہِ پَتہٕ چھُ دِل کَمزور گژھان تہٕ واریاہَن لُکَن چھُ ہاٹ اَٹیک گژھان. تہٕ کینٛہہ لُکھ چھِنہٕ ہٮ۪کان برداشت کٔرِتھ، تَمہِ پَتہٕ چھِ سُسایڈ کَران. اِسلیے یہِ موضوٗع چھُنہٕ مےٚ اَوَے کہِ زَن حالات واریاہ زیادٕ سٹیڈی کَرنہٕ پَتہٕ ووتُس بہٕ اَتُتھ کہِ لُکَن پَزِ تَمے حِساب پَنٕنۍ زَنٛگہٕ وہراونہِ، پَنٕنۍ کھۄر وہراوٕنۍ، ییٚمہِ حِساب ژادَر آسہِ. زُو چھُ قۭمتی چیٖز، اَسہِ پَزِ اَتھ زُوَس قدٕر کَرٕنۍ. اَسہِ پَزِ نہٕ، اگر ہَمسایو بٔڑۍ مکان بَنٲے اَسہِ چھُنہٕ طاقت، اَسہِ پَزِ نہٕ بٔڑۍ مکان بَناوٕنۍ، کیٛازِکہِ مکان چھُ، یہِ کوتاہ تہِ بوٚڑ ٲسِن، یہِ چھُنہٕ سانہِ زِندگی کھۄتہٕ قۭمتی کینٛہہ. یہِ زِندگی چھِ کینٛژَن دۄہَن ہٕنٛز، اگر اَسہِ یہِ ہٲٹ کٔر، بیٚیہِ چھُ آسان اَکھ اِنسان، اَکھ خانٛدار یُس چھُ، یہِ چھُ ڈرٛیوَر اَمہِ گاڑِ ہُنٛد، أمۍ سٕنٛزِ گاڑِ منٛز چھِ عیال بِہِتھ 3, 4, 5, 7 کٔژ آسان. اگر یہِ ڈرٛیوَر صحیح سِمتَس منٛز پَنٕنۍ یہِ گٲڑۍ چَلایہِ نہٕ کینٛہہ، أمِس ہیٚکہِ اٮ۪کسِڈٮ۪نٛٹ گٔژھِتھ. ییٚمہِ وقتہٕ اٮ۪کسِڈٮ۪نٛٹ أمِس گژھِ تہٕ تَمہِ وقتہٕ گژھِ سورُے عیال مُتٲثِر، ہٲٹ گژھِ. اِسلیے پَزَن نہٕ اَسہِ پنٛنہِ ضٔروٗرت کھۄتہٕ زیادٕ معاملاتَن منٛز زَنٛگہٕ وہراوٕنۍ کینٛہہ، ہاو باوَس منٛز، کَمپِٹِشنَس منٛز یُن کینٛہہ. اَسہِ پَزِ پنٛنہِ آمدٔنی مُطابِق پَنٕنۍ خرچات کَرٕنۍ، تاکہِ اَسہِ پیٚیہِ گژھو نہٕ اَبزِس منٛز مُبتلا کینٛہہ، تہٕ سٲنِس ہاٹَس پٮ۪ٹھ پیٚیہِ نہٕ دَباو، سٲنِس دِلَس پٮ۪ٹھ پیٚیہِ نہٕ دَباو، سٲنِس دٮ۪ماغَس پٮ۪ٹھ پیٚیہِ نہٕ دَباو، تہٕ أسۍ گژھو نہٕ پریشان کینٛہہ. اِسلیے چھُس بہٕ گُزٲرِش کَران سارنٕے لُکَن کہِ یُس یہِ اَپُز أسۍ وَنان چھِ، اَپُز چھُ بہرحال قرآنِ پاکَس منٛز چھُ 51 جایَن اَبزِس پٮ۪ٹھ یہِ حظ ذِکِر، اَبزِچ ذِکِر چھِ 51 جایَن. اَپُز چھُ واریاہ زیادٕ مُضِر،
تہٕ اَسہِ پَزِ یوٗتاہ اَسہِ پاسِبٕل گژھِ اَسہِ پَزِ اَپُز ترٛاوُن. اگر أسۍ اَپُز ترٛاوو تہٕ أسۍ ہٮ۪کو خۄشحال زِندگی گُزٲرِتھ. تُہۍ وٕچھِو اگر کانٛہہ کٲنٛسہِ قرض دارَس أسۍ چَک چھِ دِوان اَمہِ پَتہٕ چھُنہٕ سُہ گژھان ٹایمَس پٮ۪ٹھ کیٚنٛہہ, سُہ چھُ روزان فون کَران. آزُک بیٛاکھ اَکھ بوٚڑ بارٕ مُصیٖبت یُس اَسہِ نِش فون چھُ, یہِ فون چھُ ییٚمہِ وقتہٕ یہِ بٮ۪ل نیران چھِ أسۍ چھِنہٕ ہٮ۪کان جواب دِتھ. اَسہِ چھُ سُہ نفرَس ووٚنمُت بہٕ ہَسا دِمَے پَگاہ, مگر پَگاہ چھُنہٕ اَسہِ پاسِبٕل گژھان کیٚنٛہہ. تہٕ ییٚمہِ وقتہٕ یہِ بٮ۪ل یِوان چھِ أسۍ چھِنہٕ تُلان فون کیٚنٛہہ. ییٚلہِ نہٕ أسۍ فون تُلان چھِ کیٚنٛہہ, بٮ۪ل نیرٕنۍ چھِ أسۍ کَران, سون دِل دُبرایِتھ چھُ بَڑان, دِلَس پٮ۪ٹھ چھُ دَباو بَڑان, تہٕ دۄہ پَتہٕ دۄہ چھِ أسۍ گژھان پریشان. اِسلیے أزکِس دورَس منٛز یُس زَن ٹٮ۪کنالجی ہُنٛد دور چھُ, یُس زَن اِنٹَرنٮ۪ٹُک دور چھُ, آزٕ چھُ بہتر کہِ أسۍ بَچو اَبزِ نِش. أسۍ اگر کُنہِ جایہِ کٲنٛسہِ سۭتۍ معاملہٕ چھُ تٔمِس وَنو پوٚز کہِ حالات چھَنہٕ, یُتھُے اَسہِ گژھِ پاسِبٕل أسۍ دِمو اَپُز وَننٕچ کوٗشِش کَرو, غلط وعدٕ کَرنٕچ کوٗشِش کَرو نہٕ. اگر أسۍ غلط وعدٕ کَرنٕچ کوٗشِش کَرو نہٕ کیٚنٛہہ, اَپُز وَننٕچ کوٗشِش کَرو نہٕ کیٚنٛہہ, پوٚز وَننٕچ کوٗشِش کَرو, 30% یِم زَن ہاٹ اَٹیک تہٕ 30% خۄدکٔشی بَچَن. گوٚو ییٚتہِ چھِ 30% لُکھ خۄدکٔشی کَران یا ہاٹ اَٹیک 30% لُکَن گژھان صرف اَپُز وَننہٕ سۭتۍ. اِسلیے بہٕ کَرٕ گُزٲرِش کہِ اَسہِ پَزِ اَپُز ترٛاوُن. ییٚمہِ وقتہٕ أسۍ اَپُز ترٛاوو, أسۍ پوٚز وَنو, حالاتَن مُطابِق کَرو کَتھ, کٕہٕنۍ چھُنہٕ قٲتِل آسان, کٕہٕنۍ چھُنہٕ مُشکِل. ییٚلہِ تُہۍ أسۍ پوٚز وَنو نَفرَس, سُہ چھُ نِباوان. مےٚ چھُ تجرُبہٕ اَتھ بارَس منٛز, بِلکُل چھُ نِباوان معاملہٕ, کٕہٕنۍ چھُنہٕ کَران ہٲٹ, کٕہٕنۍ چھُنہٕ پریشان کَران. اِسلیے کَرٕ بہٕ گُزٲرِش کہِ اَسہِ پَزِ بہرحال کوٗشِش کَرٕنۍ اَبزِ نِش دوٗر روزُن تہٕ پوٚز وَنُن. ییٚمہِ وقتہٕ أسۍ پوٚز وَنو, اَبزِ نِش دوٗر روزو, تہٕ 30% یِم زَن لُکھ بَچَن ہاٹ اَٹیک یا خۄدکٔشی نِش. اُمید چھِ کہِ تۄہہِ آسہِ میون ویٖڈیو پَسنٛد آمُت. تُہۍ کٔرِو یہِ شِیَر, لایِک کٔرِو, کوٚمِٹَن منٛز روٗزِو پَنٕنۍ راے دِوان, میٛٲنۍ حوصلہٕ افزٲیی کَران, تاکہِ بہٕ روزٕ نٔے نٔے کَنٹٮ۪نٛٹٕس تِہنٛدِ خٲطرٕ اَنان. اَسلامُ علیکُم.